السلام علیکم بچو، آز چھُ اَسہِ پَرُن law of conservation of momentum۔ Law of conservation of momentum۔ تۄہہِ بچو، تۄہہِ سمجھو کہِ سپوز اکھ بال چھِ اکھ، سپوز اکھ آبجیکٹ یعنی اکھ بال چھِ، ییٚمہِ بالہِ ہٕنٛز ویلاسٹی چھِ 5 میٹر پٔر سیکنڈ اور یہِ چھِ سٹریٹ لاینہِ منٛز رول ڈاؤن گژھان اور اتھ چھِ بٕتھِ کَنۍ بیٛاکھ اکھ بال، ییٚمِچ ویلاسٹی چھِ 2 میٹر پٔر سیکنڈ۔ ییٚمہِ بالہِ ہٕنٛز ویلاسٹی چھِ زیادٕ، ییٚمہِ بالہِ ہٕنٛز ویلاسٹی چھِ کم۔ یعنی ییٚمہِ آبجیکٹٕچ ویلاسٹی چھِ تیز، یہِ چھُ تیز پکان کہِ یہِ چھُ وارٕ وارٕ پکان۔ تۄہہِ چھو پانس تہِ ییٚلہِ یہِ وارٕ وارٕ چھُ پکان، ییٚمِس چھِ ویلاسٹی زیادٕ تیز، کینٛہہ وقت واتہِ یہِ بال گژھِ نزدیٖک یتھ بالہِ۔ سپوز یتھ ونو بال اے، آبجیکٹ اے، یہِ ونو بال بی۔ یہِ بال اے تہٕ بال بی گژھِ پانہٕ ؤنۍ نزدیٖک اور یہِ بال کرِ کولایڈ بال بی یس سۭتۍ، یِمن گژھِ کلیجن، یِمن گژھِ کلیجن۔ یُس یہِ بال اے چھِ، ییٚمِچ ویلاسٹی 5 میٹر پٔر سیکنڈ چھِ، اتھ چھُ بِفور کلیجن امیُک مومنٹم کیٛاہ آسہِ؟ سپوز بِفور کلیجن امیُک مومنٹم چھُ P1۔ اور ییٚمیُک مومنٹم، یُس یہِ بال، ییٚمِچ ویلاسٹی 2 میٹر پٔر سیکنڈ چھِ، بِفور کلیجن چھِ امیُک مومنٹم سپوز P2۔ تۄہہِ چھو پانس پَے مومنٹم یُس چھُ آسان P، P is equal to mass into velocity۔ اگر أسۍ یہِ مومنٹم نِمو بالہِ اے، گۄڈٕنیُک بال اے، آبجیکٹ اے، یُس بال، گۄڈٕنِچ بال چھِ، بال اے، ییٚمِچ ویلاسٹی 5 میٹر، امیُک مومنٹم اگر سپوز امیُک وزن چھُ، یِمن دۄنوٕنی بالن ہُنٛد وزن، ماس چھُ ہیوٗوٕے۔ سپوز یتھ تہِ چھُ ماس 1.65 گرامز یا یتھ تہِ چھُ 1.65 گرامز یا 2 kg چھُ ماس یا 1 kg چھُ یِمن دۄنوٕنی ماس۔ ماس چھُ ہیوٗوٕے۔ گوٚو اگر أسۍ مومنٹم کڑو، چونکہ ویلاسٹی چھِ ڈفرنٹ، یِمن دۄنوٕنی بالن آسہِ مومنٹم الگ الگ۔ یُس ٹوٹل مومنٹم آسہِ یِمن دۄن بالن بِفور the collision, دپان سُہ روزِ سیم آفٹر the collision. یِہوٚے چھِ ونان law of conservation of momentum۔ یعنی law of conservation of momentum چھُ دپان کلیجن گژھنہٕ برونٛٹھ، یہِ ٹکر گژھنہٕ برونٛٹھ یُس مومنٹم یِمن دۄن بالن آسہِ بِفور the collision, momentum بالہِ اے ہُنٛد تہٕ بیٚیہِ بالہِ ہُنٛد یُس یِکوَٹے مومنٹم آسہِ یِمن کلیجن گژھنہٕ برونٛٹھ، ٹکر گژھنہٕ برونٛٹھ، سُہ مومنٹم نیرِ برابر ییٚلہِ یِمن کلیجن گژھِ یا کلیجن پتہٕ یُس مومنٹم آسہِ یِمن، سُہ مومنٹم تہٕ کلیجن برونٛٹھُک مومنٹم آسہِ سیم۔ أتھۍ چھِ ونان law of conservation of momentum۔ گوٚو یِہوٚے گوٚو law of conservation of momentum۔ تمیُک مطلب گوٚو P1 plus P2 is equal to P1 plus P2۔ Suppose یہِ ہاونہٕ خٲطرٕ، سپوز یہِ بال اے چھِ، یہِ بال اے تہٕ بال بی، یۄس ویلاسٹی زیادٕ تیز چھِ، أمۍ کٔر کولایڈ بالہِ بی سۭتۍ۔ یُتھُے یِمن کلیجن بالہِ بی یَس سۭتۍ گٔے، ییٚلہِ کلیجن گٔے گوٚبرا، اَمہِ کلیجن پتہٕ گژھن نا یِم، أمِس بالہِ بی یِچ ویلاسٹی بڑِ نا زیادٕ تیز، گوٚو یِم گژھن بیٚیہِ تھوڑا اپارٹ۔ یہِ گٔے بال بی، یہِ گٔے بال اے۔ کلیجن برونٛٹھ اوس بالہِ اے ہٕچ مومنٹم P1۔ Suppose اَمہِ پتن گوٚو، ییٚلہِ یِمن کلیجن گوٚو، یہِ اَمیُک مومنٹم گوٚو P1 dash. یُس بال بی چھِ، ییٚلہِ اَتھ کلیجن گوٚو، ییٚلہِ اَتھ ٹکر مول بالہِ اے ہن، بالہِ بی ہے، بالہِ بی ہٕچ ویلاسٹی بڑے، اَمیُک مومنٹم گوٚو P2 dash. Law of conservation of momentum چھُ ونان کہِ momentum P1 initial, P1 plus P2 is equal to P1 dash plus P2 dash plus P2 dash۔ یِہوٚے چھُ ونان law of conservation of momentum۔ Law of conservation of momentum۔ یعنی law of conservation of momentum چھُ ونان کہِ کلیجن گژھنہٕ برونٛہہ یُس یِمن بالن اوس مومنٹم، ٹوٹل مومنٹم بالہِ اے تہٕ بالہِ بی، سُہ مومنٹم، ٹوٹل مومنٹم آسہِ برابر کلیجن پتہٕ یُس یِمن مومنٹم آسہِ۔ یعنی کلیجن پتہٕ یُس مومنٹم اوس، سُے مومنٹم اوس کلیجن برونٛہہ تہِ۔ یعنی مومنٹمس منٛز گٔے نہٕ چینج کینٛہہ، ٹوٹل مومنٹمس منٛز گٔے نہٕ چینج کینٛہہ، ٹوٹل مومنٹمس منٛز۔ یعنی یُس بالن گۄڈٕنیتھ ٹکر گژھنہٕ برونٛہہ مومنٹم اوس، کلیجن برونٛہہ اوس مومنٹم، سُے مومنٹم روزِ تِمن تمہِ پتہٕ ییٚلہِ تِمن کلیجن گژھِ۔ ٹوٹل مومنٹم چھُ روزان کنزرو، سیم چھُ روزان ٹوٹل مومنٹم۔ یِہوٚے چھُ ونان law of conservation of momentum۔ وۄنۍ چھُ یِہوٚے اَسہِ کَرُن پرٛوٗ کہِ کِتھ کٲٹھۍ چھِ ٹوٹل مومنٹم روزان کانسٹنٹ، کنزروڈ۔ کِتھ کٔنۍ چھُ سیم، کِتھ کٔنۍ چھُ روزان ٹوٹل مومنٹم؟ یہِ پروٗو کرنہٕ خٲطرٕ، یہِ اِکویشن پروٗو کرنہٕ خٲطرٕ، مثال کے طور پر، یہِ کِتھ کٔنۍ کرو أسۍ پروٗو؟ یِہوٚے چھُ اَسہِ وۄنۍ پروٗو کرُن کہِ یس P1 plus P2 is equal to P1 dash plus P2 dash۔ اور ییٚلہِ مےٚ ووٚن کہِ ییٚتنٕے کہِ یہِ بال A، أمِس چھِ ویلاسٹی زیادٕ، بال B چھِ ویلاسٹی کم، بال A کٔر کولایڈ بال B یَس سۭتۍ۔ ییٚلہِ یِمن کولیجن گوٚو بالہِ A یَس، گوٚو یِمن ہُنٛد مومنٹم تہِ گوٚو چینج، اور بالہِ A ہُنٛد مومنٹم گوٚو P1 dash اور بالہِ P2 dash. اور ییٚلہِ یِمن کولیجن گوٚو، یُتھُے یِمن کولیجن گوٚو، A بال چھِ کران ایٚگزٲرٹ فورس B بالہِ، یعنی یہِ چھِ فورس کران ایٚگزٲرٹ B بالہِ۔ گوٚو یُس فورس ایٚگزٲرٹ چھِ کران A بال B بالہِ، أسۍ چھِ وَنان تَتھ فورسَس force on B due to the A۔ مگر یِہوٚے بال B، Newton's third law of motion ییٚلہِ پَرو، یہِ بال B تہِ کَرِ واپس اَتھ بالہِ A یَس برابر تیوٗتاہ فورس ایپلاے، مگر that force will be in opposite direction۔ اور اَمے موٗجوٗب چھِ أسۍ ساین کنوینشن موٗجوٗب تَتھ نیگیٹِو ساین دِوان۔ أسۍ وَنو اَکھ نیگیٹِو فورسَس، اَکھ بیکوٲرڈ فورس یُس بالہِ B واپس دیُت بالہِ A، Newton's third لا پیٛانٲیِو تُہۍ یاد کہِ سُہ چھُ بال B دِوان اَتھ واپس اپوزِٹ تیوٗتاہ فورس یُس بالہِ A دیُت، واپس دیُتنَس تیوٗتاہ فورس، اور سُہ گوٚو force upon A due to the ball B، due to the ball B۔ توٚرا فِکرِ؟ تہٕ وۄنۍ اگر أسۍ وٕچھو گوٚبرا، أسۍ وَنو کہِ اَسہِ چھِ برونٛٹھٕے تۄہہِ پَے فورس is directly proportional یا فورس is equal, پَتہٕ وَنو أسۍ K directional constant, یُس پرپورشنیلٹی کانسٹنٹ، سُہ ہٹو أسۍ پَتہٕ K سۭتۍ، K ہُک ویلیو تھوٚو 1، اَوَے چھِ أسۍ وۄنۍ لیکھان is equal to K، F is equal to change in momentum, force is equal Newton's second law of motion, change in momentum by rate of change of time، یعنی force is equal to rate of change of momentum, rate of change of momentum, delta P by delta T۔ اَسہِ چھِ گۄڈَے پَے نیوٹنس سیکنڈ لا، فورس چھُ برابر آسان rate of change of momentum, rate of change of momentum۔ Delta P گوٚو change in momentum, delta T گوٚو چینج اِن ٹایم۔ گوٚو ییٚلہِ یہِ کلیجن گوٚو، اَتھ کلیجنس لوٚگ نا ٹایم، اَتھ کلیجنس لوٚگ نا کینٛہہ ٹایم، یہِ کلیجن گوٚو۔ گوٚو یوٗتاہ ٹایم لوٚگ، سُے چینج اِن ٹایم، کۭتِس ٹایمس منٛز گوٚو یہِ change in momentum, change in momentum۔ اَوَے چھِ وَنان rate of change in momentum۔ گوٚو گۄڈٕ نِمو أسۍ کہِ یِہوٚے یہِ ماینس F وول فورس، أسۍ نِمو یہِ minus F is equal to، minus F is equal to، أسۍ نِمو rate of change in moment P1، گۄڈٕ نِمو مومنٹم، گۄڈٕ نِمو P1 divided by delta T۔ أسۍ وَنو ڈیلٹا P یِتھ کٔنۍ، delta P1 is equal to، delta P1 is equal to minus F delta T۔ گوٚو نا؟ Delta P1 is equal to minus F delta T، یِتھ کٲٹھۍ۔ Minus F delta T۔ گوٚبرا، گوٚبرا۔ اور اَسہِ چھِ پَے کہِ چینج اِن مومنٹم یُس چھُ آسان، change in momentum delta P1، delta P1، change in momentum of a ball 1۔ Change in momentum کیٛاہ چھُ؟ Final momentum minus initial momentum۔ Final momentum minus initial momentum۔ گوٚو فاینل مومنٹم گوٚو P1 dash minus P1۔ یِہوٚے گوٚو چینج مومنٹم۔ اگر أسۍ کرو P1 dash is equal to، P1 dash is equal to، یہِ تارُن P1 یِکُن، یہِ کیٛاہ بَنہِ؟ Plus P1 plus delta P1۔ اور ییٚتٮ۪ن چھِ پَیی ڈیلٹا P1 چھُ برابر ماینس F delta T۔ گوٚو أسۍ دِمو نا یِہوٚے ویلیو، کَرو أسۍ اِنکارپوریٹ یَتھ منٛز، أسۍ وَنو P1 dash is equal to P1، اور یہِ ڈیلٹا P1ُک ویلیو یہِ چھُ، ڈیلٹا P1ُک ویلیو درٛاو ماینس F delta T، أسۍ لیکھو ماینس F delta T۔ یہِ درٛاے اَسہِ اَکھ ریلیشن، یہِ تھٲیزیو یاد، ریلیشن 1۔ گوٚو change in momentum of ball 1، یۄس بال 1 چھِ، اَمیُک چینج اِن مومنٹم۔ وۄنۍ کَرو بال 2، بال 2، بال 2 دوٚیِم، اَمیُک مومنٹم کَرو أسۍ۔ اَمیُک مومنٹم تہِ چھُ یِتھ کٔنۍ کَرُن۔ ییٚتٮ۪ن اوس اَسہِ یہِ کوٚرمُت اَسہِ ماینس F is equal, مگر وٕنکیٚس چھُ یہِ فورس، یہِ چھُنہ یورٕ فورس پازِٹِو، ساین کنوینشن حساب، یہِ اوس نا اپوزِٹ فورس، اَوَے لیوٚکھ مےٚ ماینس۔ گوٚو بہٕ لیکھٕ ایف is equal to, بہٕ لیکھٕ سیوٚدُے ایف is equal to, ییٚتٮ۪ن گوٚو ڈیلٹا P1 جایہِ delta P2، delta P2 divided by delta t۔ Rate of change of momentum of ball 2، یُس بال سیکنڈ چھِ، تَمیُک rate of change of momentum۔ سُہ کَتھ چھُ آسان برابر؟ Rate of change of momentum کَتھ چھُ؟ بہٕ زَن کَرٕ گۄڈٕنٮ۪تھ یہِ، بہٕ وَنہٕ delta P2 is equal to، delta P2 is equal to، یِتھَے کٔنۍ کَرٕ ہۄتھ کوٚر ایف، ییٚتٮ۪ن اوس ماینس ایف ڈیلٹا ٹی، یہِ گوٚو F delta t، F delta t۔ Delta P2 is equal F delta t۔ تھٲیوا یاد؟ اَمہِ پَتہٕ چھُ اَسہِ کَرُن change in momentum of ball 2، P2، P2 is equal change momentum, final momentum minus initial momentum, P2 dash minus P2۔ أسۍ لیکھو delta P2 is equal to P2 dash minus, اَسہِ چھُنہ P2 کَڑُن، أسۍ لیکھو یِتھ کٲٹھۍ، P2 dash is equal to، یہِ تارُن یور، P2 تارُن یور، ییٚلہِ یہِ یور تارو ماینس یور، یہِ بَنہِ پٕلس، گوٚو P2، یہِ گوٚو، یہِ چھُ پٕلسٕے آلریڈی، پٕلس ڈیلٹا P2۔ یہِ ڈیلٹا P2 value دِمو ییٚتٮ۪ن، أسۍ لیکھو P2 dash is equal to P2 F delta t۔ Delta P2 value چھُنہٕ درٛاو نہٕ ییٚتٮ۪ن، delta P2 value F delta t، أسۍ لیکھو ایف ڈیلٹا ٹی۔ کیٛاہ لیکھو؟ Plus F delta T. یہِ مٲنۍتو دوٚیِم رِلیشن۔ گوٚو P1 is equal to P1 minus F delta t, P2 dash is equal to F2 plus F delta t۔ ییٚلہِ تُہۍ وٕچھِو رِلیشن 1، یُس زَن رِلیشن 1، اِکویشن 1 یا اِکویشن 2، ییٚلہِ یِم پانہٕ ؤنۍ مٔرٕج کَرو أسۍ، أسۍ وٕچھو تَتہِ، أسۍ وٕچھو أتنٕے، أسۍ وٕچھو أتنٕے کہِ F minus F delta t، یہِ چھُ پٕلس ایف ڈیلٹا ٹی۔ ییٚلہِ یِم زٕ رِلیشن أسۍ پانہٕ ؤنۍ کَرو، کیٛاہ کَرو پانہٕ ؤنۍ؟ یِم مٔرٕج کَروکھ۔ تہٕ أسۍ وٕچھو یہِ ماینس ایف ڈیلٹا ٹی تہٕ پٕلس ایف ڈیلٹا ٹی کَرِ پانہٕ ؤنۍ کینسل۔ یہِ ماینس ایف ڈیلٹا ٹی تہٕ یہِ پٕلس ایف ڈیلٹا ٹی کَرن پانہٕ ؤنۍ کینسل۔ اور أسۍ وٕچھو اَتہِ نیرِ P1، P1، وٕچھِو، یہِ چھُنہ P1 dash, یہِ کیٛاہ چھُ؟ P2 dash plus P2 dash is equal to، ییٚتہِ کیٛاہ چھُ؟ P1 minus F delta t، ییٚتہِ کیٛاہ چھُ؟ Plus P2 plus F delta t، plus F delta t۔ یِتھَے کٔنۍ ووٚن مےٚ مٔرٕج کَرُن۔ یُس یہِ F delta t minus F delta t تہٕ یہِ چھُ پٕلس ایف ڈیلٹا، یہِ گژھِ پانہٕ کینسل۔ گوٚو اَتہِ چھُ بَچان P1 dash plus P2 dash is equal to P1 plus P2۔ یِہوٚے چھُ پرٛوٗف کوٚر اَسہِ یِتھَے کٔنۍ، P1 dash plus P2 dash is equal to P1 plus P2۔ یِہوٚے گوٚو کہِ momentum after the collision and momentum before the collision will remain the same, the total momentum remains the same. یِہوٚے چھِ وَنان law of conservation of momentum۔ گوٚو law of conservation of momentum means when the two bodies collide with each other، ییٚمہِ ساتہٕ زٕ باڈیٖز پانہٕ ؤنۍ کولایڈ کَرن، یُس تِمن مومنٹم بِفور کولیوجن آسہِ، سُے مومنٹم تہِ روزِ تِمن after collision. The total momentum remains the same. اگر تۄہہِ یاد پیٚیہِ law of chemical combination ییٚلہِ تہِ پوٚر اَسہِ، یا law of conservation of mass, sorry, law of conservation of mass ییٚلہِ اَسہِ پوٚر، تَمہِ ساتہٕ تہِ ووٚن the total mass in a chemical reaction or chemical equation remains the same. The mass of the reactants is equal to the mass of the products. تِتھَے کٔنۍ چھِ وَنان، بِفور the collision یُس یہِ اوس مومنٹم، سُے ییٚلہِ پَتہٕ تِمَن کولیوجن گوٚو، کولیوجن پَتہٕ یُس مومنٹم، سُہ مومنٹم تہٕ بِفور کولیوجن مومنٹم چھُ ہمیشہِ روزان کانسٹنٹ، کنزروڈ گوٚو تی، law of conservation momentum. سُے کوٚر اَسہِ پرٛوٗ یہِ کہِ یہِ رِلیشن۔ اور اگر کانٛہہ کنفیوجن آسہِ روٗدمُت، سُہ کٔرۍزیو مےٚ تۄہہِ کلاس، یُس آن لاین کلاس زوٗمس پٮ۪ٹھ چھِ أسۍ دِوان، سُہ کٔرۍزیو تٔتھۍ منٛز تُہۍ ریز۔ تہٕ یہِ کٔرۍزیو، آزیو پانہٕ تہِ نظر یِمن باقین بچن تہِ ؤنۍزیو کلاسس منٛز ٹیک پارٹ نیُن۔